السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوانَس کامیاب۔ مول موج کوٗتاہ خۄش چھِ گژھان، ییٚلہِ اکھ نوجوان نیٚچوٗ یا نوجوان کوٗر چھِ زندگی ہٕنٛدِس کُنہِ تہِ مُقامَس پٮ۪ٹھ واتان۔ گۄڈٕ وٕچھو أمِس بٲے سٕنٛز یہِ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ ستھ ستھ مُبارک چھُو تۄہہِ۔ بِلکُل مُبارک چھُ میانہِ۔ ہے یار، واد ما کِہیٖنۍ، یہِ چھِ مُبارک، واد ما جِگرا کِہیٖنۍ۔ ژےٚ چھُکھ لٔڑکہٕ اَصٕل، ما وَد، کینٛہہ نہ چھُنہٕ جِگر، ما وَد۔ یہِ چھُ مےٚ بَچہِ، أمِس چھُ مےٚ ووٚنمُت گۄڈَے، محنت کر، لُکَن ہٕنٛز کٲم کر۔ صحیح۔ یہِ کُنہِ لالچہِ پَتہٕ مہٕ دَو۔ کِہیٖنۍ۔ یا دولت کے پیچھے مت جاؤ۔ اِنسان چھُ سُہ، أمِس پَتہٕ پَتہٕ دولت گژھِ دَگٕنۍ۔ اچھا۔ نہ کہِ دولتَس پَتہٕ پَتہٕ گژھِ نہٕ دَوُن۔ صحیح۔ أمِس چھُ مےٚ ہر ساتہٕ یہِ مطلب یی ووٚنمُت کہِ نہ، الفاظ دۄہرٲومٕتۍ أمِس پَتہٕ کہِ ژٕ کر سا غریٖبَن غُرباتَن ہٕنٛز خدمت۔ صحیح۔ اور بیٚیہِ پَکھ حقَس پٮ۪ٹھ۔ صحیح، صحیح۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، یُس تۄہہِ سِکرینَس پٮ۪ٹھ وٕچھان چھِو، اکھ ہستی، اکھ سٹار، وادی کشمیٖرُک روزن وول شاہد ریاض فرام مُرن، پُلوامہ ڈسٹرکٹ، ساوُتھ کشمیر۔ آز چھُ أمِس، مطلب، یہِ چھُنہ کانٛہہ کٲنٛسہِ دَپان چھِ أسۍ، مےٚ چھُ زندگی ہُنٛد بوٚڑ خوشی ہُنٛد دۄہ۔ آز چھُ شاہد صٲب واریاہ زیادٕ خۄش۔ یہِ چھُ مُبارک، ستھ ستھ مُبارک أہٕنٛدِس مٲلِس تہٕ ماجہِ۔ مُبارک کیٛاہ چھُ؟ شاہد صٲبَس گوٚو کٔژَن تام رٮ۪تَن منٛز 100K followers complete. Like کٔرۍزیو ویٖڈیو، شِیر کٔرۍزیو ویٖڈیو۔ مگر شاہد صٲبُن وَنُن چھُ، بہٕ ہسا چھُس اکھ غریٖبن ہٕنٛز آواز، یَتھ منٛز شاہد صٲبن کینٛژن جگہن پٮ۪ٹھ پروٗف تہِ دیُت کٔرِتھ، یَتھ منٛز أکِس غریٖبس نِش شاہد صٲب ووت، نہ کُنہِ لالچہِ۔ چھِنہ وَنان کانٛہہ کٲنٛسہِ، تیٖل اگر گوٚو، کِراے اگر گٔے، سۄ گٔے چندٕ، مگر أمۍ کٔر واریاہ زیادٕ محنت۔ یَتھ منٛز یہِ وٕنکیٚس جرنلزم تہِ چھُ پران، اَتھ منٛز چھِ أمِس أسۍ مُبارک کران۔ خصوٗصاً چھِ یہِ مُبارک بٲدی أہٕنٛدِس مٲلِس تہٕ ماجہِ۔ آز چھِ أسۍ یور آمٕتۍ، أمۍ چھُ پننہِ آیہِ کینٛہہ لۄکُٹ لۄکُٹ فنکشن چھُن تھوٚمُت۔ آز جِمس منٛز وَنو أسۍ، اِنسان چھُ گژھان خۄش، مگر تیٚلے چھُ خۄش گژھان۔ شاہد صٲب، وٕچھِو حظ، بہٕ وَنہٕ تۄہہِ کَتھ اَکھ، اگر 1000 فالوور کُنہِ جایہِ جمع کَرُن، 1000 فالوور، بیٛاکھ اگر دَپہِ، پوٗرٕ دُنیہٕکۍ لُکھ چھِ اَتٮ۪تھ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ 1 لَچھ فالوور أکسٕے جایہِ جمع کَرو، تُہۍ وٕچھِو پانَے، اِنسان کیٛاہ سونٛچہِ پننہِ جایہِ۔ 1 لَچھ، یہِ چھَنہٕ سہل کَتھ وَنٕنۍ کینٛہہ، کٲنٛسہِ ہٕنٛدِس بٕتھِس 1 لَچھ فالوور کمپلیٖٹ گژھُن۔ یہِ چھُ مُبارک۔ شاہد بھائی، السلام علیکم۔ وعلیکم السلام۔ گۄڈٕ چھُو تۄہہِ مُبارک سانہِ ٹیٖمہٕ تھرٛوٗ۔ ستھ ستھ مُبارک چھُو تۄہہِ۔ بِلکُل مُبارک چھُ میانہِ۔ ہے یار، واد ما کِہیٖنۍ، یہِ چھِ مُبارک، واد ما جِگرا کِہیٖنۍ۔ ژےٚ چھُکھ لٔڑکہٕ اَصٕل، ما وَد، کینٛہہ نہ چھُنہٕ جِگر، ما وَد۔ وَدُن چھُنہٕ آسان نیُن، ژٕ چھُکھ اَصٕل، کینٛہہ پَرواے چھُنہٕ۔ یہِ چھِ خوشی ژےٚ، ژٕ چھُکھ لُکَن ہٕنٛز کٲم کَران، یہِ چھُ ستھ ستھ مُبارک۔ مُبارک چھُ میانٮ۪ن گرِکٮ۪ن، یِم مےٚ ہر وقتہٕ سۭتۍ سۭتۍ پٔکۍ، خاص کر میٲنۍ پیٚتٕر، میٲنۍ فادر صٲب یا میٲنۍ موج، یَتھ پَتہٕ تہِ چھِ وٕچھان، برونٛہہ تہِ چھِ وٕچھان۔ مےٚ اوس بچپنس منٛز شوق کہِ لُکن ہٕنٛز خدمت کرٕ ہا، ہر أکِس سۭتۍ پکہٕ ہا۔ مگر شُکُر چھُس تٔمِس خۄدایَس کُن کران کہِ یوٚتَن گژھان چھُس، تَتٮ۪ن چھُم عزت میلان۔ خاص کر تمامن لُکن نِش چھُس واتان، یُس کانٛہہ تہِ چھُم پتھ باسان، تِہنٛز آواز چھُس تُلان۔ ٹھیٖک۔ خۄدا ٲسِن، اللہ تعالیٰ بچٲیِن، کانٛہہ چھُ بٮ۪مار آسان، کٲنٛسہِ چھُ کانٛہہ تہِ چیٖز آسان، سُہ چھُ مےٚ فون کران۔ ٹھیٖک۔ بہٕ چھُس تٔمِس وَنان، "ژٕ وَن مےٚ کیٛاہ چھُ چانہِ خٲطرٕ کَرُن؟" صحیح۔ بہٕ ترٛاوٕ چَندٕ منٛزُک تیٖل تہِ پانَے۔ صحیح۔ ژٕ وَن مےٚ کیٛاہ چھُ چانہِ خٲطرٕ کَرُن، بہٕ کوٚتَن واتہٕ ژےٚ نِش؟ ٹھیٖک۔ ژٕ ترٛاو مےٚ لوکیشنٕے یوت، باقٕے وٕچھ ژٕ شاہد ریاضَس تام۔ بہٕ وَنہٕ تۄہہِ، بہٕ چھُس عوامُک شُکُر گُزار، یِمو بہٕ یوٚتَن واتنووُس، یَتھ مُقامَس تام واتنووُس۔ بیٚیہِ چھِ پَے سارنٕے کہِ مےٚ کوٚر زیٖرو پٮ۪ٹھ سٹارٹ۔ صحیح، رایٹ، رایٹ۔ نہ اوس کانٛہہ فالوور، نہ اوس کانٛہہ۔ تِم تہِ ٲسۍ نفر، ییٚلہِ بہٕ سُلے نیران اوسُس، دَپان ٲسۍ، "ہے، یہِ کیٛاہ کَرِ؟ أمِس منٛز چھُ یی نہٕ کینٛہہ۔" مگر یار دوس یِم مےٚ ییٚتِکۍ روزَن وٲلۍ چھِ، یِہُنٛد سپورٹ مِلیو مےٚ خطرناک۔ یِمَن اوسُس بہٕ وَنان، مےٚ چھِ فلٲنی جایہِ سٹوری کَرنہِ گژھُن۔ سٲری ٲسۍ مےٚ سۭتۍ نیران، پَنٕنۍ گٲڑۍ ٲسۍ اَنان، پَنٕنۍ بایِک ٲسۍ اَنان، نیران ٲسۍ سٲری سۭتۍ۔ مُبارک تۄہہِ، ہا؟ سلامت۔ ستھ ستھ مُبارک۔ بِلکُل۔ خوشی چھِ مےٚ یہِ، یہِ تہِ چھا پوٚز، چون بچہٕ چھُ جرنلزم وٕنکیٚس پران۔ بِلکُل۔ مگر یپٲرۍ چھُ لُکن ہٕنٛز خدمت تہِ کران۔ ژٕ ما چھُکھ أمِس دپان، نہ، لُکھ، گۄڈٕ ترٛاوُکھ لُکھ، ترٛاوُکھ أتی، گۄڈٕ گژھ ہُتہ، گۄڈٕ گژھ ہُتہ؟ نہ، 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 مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے، کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے۔ اِنسانَس چھُ مےٚ، یہِ چھُ مےٚ بَچہِ، أمِس چھُ مےٚ ووٚنمُت گۄڈَے، محنت کر، لُکَن ہٕنٛز کٲم کر۔ صحیح۔ یہِ کُنہِ لالچہِ پَتہٕ مہٕ دَو۔ کِہیٖنۍ۔ یا دولت کے پیچھے مت جاؤ۔ اِنسان چھُ سُہ، أمِس پَتہٕ پَتہٕ دولت گژھِ دَگٕنۍ۔ اچھا۔ نہ کہِ دولت پَتہٕ پَتہٕ گژھِ نہٕ دَگُن۔ صحیح۔ أمِس چھُ مےٚ ہر ساتہٕ یہِ مطلب یی ووٚنمُت کہِ نہ، الفاظ دۄہرٲومٕتۍ أمِس پَتہٕ کہِ ژٕ کر سا غریٖبَن غُرباتَن ہٕنٛز خدمت۔ صحیح۔ اور بیٚیہِ پَکھ حقَس پٮ۪ٹھ۔ صحیح، صحیح۔ ناحقَس مہ دِ سپورٹ۔ کِہیٖنۍ۔ چاہے وہاں آپ کی گردن بھی جائے، مگر حق پہ چلو۔ صحیح۔ حق چھُ سُہ چیٖز، ییٚمہِ سۭتۍ اِنسان چھُ بُلندین پٮ۪ٹھ واتان۔ اور یِہوٚے چھِ أمِس میٲنۍ ییٚمہِ پَتہٕ تہِ نصیحت کہِ حق چھُ سُہ چیٖز، حقٕے یوت گژھِ نہٕ کھٹاوُن، حقٕے یوت گژھِ نہٕ چھُپاوُن، حقس گژھِ ساتھ دیُن، بٲطلس گژھِ نہٕ ساتھ دیُن۔ بس یِژٕے چھِ أمِس میٲنۍ گُزٲرِش حظ۔ مےٚ ؤنۍ تو، ییٚمہِ ساتہٕ شاہد صٲب گرِ نٮ۪بر درٛاو کُنہِ جایہِ کٲم کرنہِ، بِلکُل۔ مگر اتھ منٛز ؤنۍ تو اَسہِ، وٕنکیٚس اگر بہٕ وٕچھِ، تہٕ پانہٕ تہِ چھِو تُہۍ وٕچھان کۭتیاہ لُکھ چھِ ییٚتٮ۪تھ، کۭتیاہ عزیٖز چھِ آمٕتۍ۔ تُہۍ چھُوا خوشی کینٛہہ، ییٖتیاہ لُکھ چھِ وٕنکیٚس شاہدس مُبارک؟ خوشی کے آنسو ہے۔ ہاں؟ یہ خوشی کے آنسو ہے میرے۔ اچھا۔ ہاں، یہ خوشی کے آنسو ہے۔ مدرِ کوٗتاہ سپورٹ کوٚرُس؟ واریاہ بے انداز، میانہِ کھۄتہٕ زیادٕ۔ اچھا۔ ہاں، میانہِ کھۄتہٕ زیادٕ بے انتہا۔ مے بی ہو سکتا ہے، مے بی ہو سکتا ہے۔ مےٚ ما آسہِ ہا کُنہِ ساتہٕ آمٕژ، مطلب، پونٛسَن ہِنٛز تنگی، مےٚ ما آسہِ ہا دوٚپمُت، ہے، آز چھُنہٕ پونٛسَے، مگر مٔمی کوٚر نہٕ أمِس یہِ برداشت۔ کِہیٖنۍ۔ نہ، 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 بِلکُل۔ چلو، یہِ چھُ مُبارک أہٕنٛزِ ماجہِ۔ یہِ چھُ مُبارک أہٕنٛزِ ماجہِ، ییٚمِس یُتھ اولاد چھُ۔ یہِ چھُ ستھ ستھ مُبارک أہٕنٛزِ ماجہِ، بہٕ چھُس حقیٖقت وَنان، أہٕنٛزِ ماجہِ چھِ أسۍ کران سلام، أہٕنٛزِ مدرِ چھِ أسۍ کران ایپرِشیٹ، أہٕنٛزِ ماجہِ چھِ ستھ ستھ مُبارک، مُرنس چھُ مُبارک۔ ییٚمۍ کَرِ تِم سٹوری کور، یوٚتَتھ نہٕ کانٛہہ اوس ہٮ۪کان وٲتِتھ، یوٚتَتھ شاہد ریاض ووت۔ مگر آز چھِ أسۍ أمۍ سٕنٛدِ گرٕ آمٕتۍ۔ 100K follower گوٚو کمپلیٖٹ۔ کینٛہہ نفر چھِ کرٹسایز تہِ کران، مگر یہِ چھِ شاہدسٕے پتہ 100K کیٛاہ گوٚو۔ یہِ چھِ تِمنٕے پتہ یِم شاہدِنِس بٕتھِس چھِ فالو کران، مگر تیٚلے چھِ فالو کران ییٚلہِ شاہدِن اصل کٲم چھِ کٔرمٕژ۔ تیٚلے چھِ شاہدس تِم فون کران، فونن پٮ۪ٹھ فون، ییٚلہِ تِمن پتہ چھُ شاہدِ چھُ جیٚنوَن سٹوری کران۔ مگر یہِ ستھ ستھ مُبارک، یہِ چھُ مطلب ستہِ پھیٖچ مُبارک أمِس۔ باقٕے واریاہو چھِ کینٛہہ پننہِ طرفہٕ کینٛہہ گفٹ أنۍمٕتۍ، اَڑیو چھِ مالہٕ انِمٕژ، رشتہٕ دار چھِ آمٕتۍ۔ امہِ غرضہٕ یہِ تہِ چھا پوٚز سٲنِس گوٚبرس، سٲنِس جگرس گوٚوا 100K follower? Shahid, یۄس ژےٚ مدر چھے پنٕنۍ، یپٲرۍ چھُے ژےٚ فادر ونان میانہِ کھۄتہٕ زیادٕ کوٚرُتھ سپورٹ مدرِ۔ اکہِ طرفہٕ اگر وٕچھِ، چٲنۍ مدر چھِ خۄش تہِ، مگر بیٚیہِ طرفہٕ چھِ سۄ ودان تہِ۔ اتھ پٮ۪ٹھ کیٛاہ روزِ آواز؟ بہٕ وَنہٕ تۄہہِ یی کہِ مٲلِس ماجہِ ہُنٛد سپورٹ یوٚت کال نہٕ أکِس بَچَس آسہِ، سُہ چھُنہٕ ہٮ۪کان برونٛہہ پٔکِتھ۔ صحیح، صحیح۔ مےٚ چھِ کہِ میرے والد صاحب اور میری ماں خوش ہونی چاہیے، مگر تیٚلہِ تہِ چھِ موج مےٚ دۄیہِ خٲر آسان کران۔ اچھا۔ ہر وقتہٕ، ہر وقتہٕ چھِ آسان یہِ دۄیہِ خٲر کران، ہر وقتہٕ چھِ سۭتۍ سۭتۍ آسان۔ اَتھ منٛز چھُ اَسہِ سۭتۍ بیٛاکھ اکھ عزیٖز دوست جناب۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ شُکُر۔ تُہُنٛد اسمِ شریٖف کیٛاہ چھُ؟ محمد یوسف۔ محمد یوسف صٲب، گۄڈٕنیتھ چھُ وَنہٕ بہٕ مُبارک چھُ تۄہہِ۔ سلامت۔ تُہٕنٛدِس علاقَس منٛز یُتھ سٲتھی، یُتھ عزیٖز، 100K follower complete گژھُن، سُہ تہِ کینٛژھس ٹایمَس منٛز۔ کیٛاہ روزِ تُہٕنٛدِ طرفہٕ آواز؟ بس سانہِ طرفہٕ چھِ أمِس یِہوٚے دُعا ہمیشہِ کہِ ژٕ گژھ اَمہِ کھۄتہٕ ترقی کران، اَمہِ کھۄتہٕ، کیٛازِ کہِ چون ناو گژھِ بُلند گژھُن۔ کُس سٲرسٕے یَتھ کٔشیٖرِ منٛز بُلند گژھُن۔ انشاءاللہ، انشاءاللہ۔ ہمیشہِ کے لیے کہِ سون سپورٹ روزِ أمِس ہمیشہِ۔ ٹھیٖک۔ تہٕ کُنہِ تہِ ساتَن تہِ اگر أمِس کانٛہہ تہِ پرابلم گژھِ، أسۍ چھِ شانہ بشانہ أمِس سۭتۍ۔ یہِ چھِ سٲری خاندان کُنُے ییٚتٮ۪ن، اَسہِ چھِ سٲری بارٕنۍ۔ راج صاحب، تُہۍ کیٛاہ چھِو یژھان وَنُن جناب؟ کۭتیٛاہ خۄش چھِو؟ میرے پاس الفاظ کم پڑ رہے ہیں۔ آج سے 9 مہینے شاہد ریاض کو کوئی جانتا نہیں تھا۔ اچھا۔ لیکن میں یہی کہوں گا کہ شاہد ریاض نے اتنی محنت کی کہ اپنے علاقے کے ساتھ ساتھ، اپنے ڈسٹرکٹ کے ساتھ ساتھ 1 لاکھ لوگ انہیں جانتے ہیں۔ انہوں نے محنت کر کے جرات سے لوگوں کی خدمت کی، تبھی جا کے ان کو فالو کیا گیا۔ یہ شاہد بھائی کے بارے میں یہی بتاؤں گا کہ یہ انسپریشن بن چکی ہے باقی لوگوں کے لیے، خاص کر جو نئے نئے جڑے ہیں سوشل میڈیا کے ساتھ، ان کو سیکھنا چاہیے، ان کے ساتھ مل کر مشورہ بھی کرنا چاہیے اور آئیڈیاز بھی لینے چاہیے۔ تو بہت بہت مبارک کہ انہوں نے ناممکن کو ممکن کر کے دکھایا۔ تۄہہِ دوٚپوٕ 9 رٮ۪تھ برونٛٹھ زانہِ نہٕ شاہد صٲبَس کٕہٕنۍ، مگر یہِ تہِ وَنہٕ بہٕ، وتعز من تشاء وتذل من تشاء۔ نہیں، وہ تو ضروری ہے، لیکن محنت بھی کرنی پڑتی ہے۔ ٹھیک۔ رزق بنہِ نہٕ گرِ کینٛہہ۔ صحیح۔ جب محنت کریں گے، خداوند کریمس پُشراوو پان، تیٚلے بنہِ رزق۔ صحیح، صحیح۔ محنت چھِ مٔزوٗرۍ۔ وہ محنت انہوں نے کی، تبھی آج یہاں ہم آئے، ہم نے دعوت بھی کھائی اور انجوائے بھی کر رہے ہیں۔ اور یہ کس لیے؟ جب انہوں نے محنت کی ہے، تو اس کے لیے بہت بہت مبارک، اس نے بہت محنت کی۔ چلیے، بہت بہت شکریہ۔ کہ فالوور۔ بالکل، اس کے لیے میں نے ایک شعر بنا کے رکھا ہے۔ محبت کی نظر اہل وفا کی شان پیدا کر، دلوں میں حوصلے اور حوصلوں میں جان پیدا کر، نہ ہو ماحول سے مایوس، دنیا خود بنا اپنی، نئے آندھی، نئے کشتی، نئے طوفان پیدا کر، جیسے اس نے کیا ہے۔ اس کے لیے ایک ہی شعر کافی ہے اور یہ 1000 باتوں کا ایک ہی جواب ہے۔ کچھ لوگ کرٹیسائز تو کر رہے ہیں، ان کو ذرا بتائیے۔ نہیں، دیکھو، کرٹیسائز آپ تو بولنے والے بندے ہیں۔ ارے، گر کے ہی تو انسان سنبھلتا ہے۔ جب تک کرٹیسائز نہیں ہوگا نا، تب تک یہ جو ہے نا، فل ان دا بلینکس اپنے فلفل نہیں کر پائے گا۔ کرٹیسزم وہی کرتے ہیں جن کو خود کچھ نہیں آتا ہے۔